جوان پارٹی، یِم ٲسۍ پننہِ بستی نٮ۪بر، یپٲرۍ وتھ ٲس، شارع عام، کیٛاہ؟ یپٲرۍ وتھ ٲس، تتھ وتہِ پٮ۪ٹھ ٲسۍ یِم بیٚہوان انتظارس، اورٕ یِن اجنبی مسافر، قٲفلہٕ وٲلۍ، ؤلِو تِمن کرو خدمت۔ خدمت کیٛاہ ٲسۍ کران؟ یِم ٲسۍ ترٛیش انان، کیٛازِ ترٛیشہِ ہٕنٛز ٲس آسان زیادٕ ضروٗرت۔ تتہِ ما چھِ ناگ تہٕ نہ چھِ دٔریاوٕے۔ مکہ شریف پٮ۪ٹھ مدینہ طیبہ تام 450 کلوٗمیٹر، اکھ کۄل چھنہٕ کُنہِ جایہِ۔ کیٛاہ؟ اکھ ناگ چھُنہٕ کُنہِ جایہِ۔ ریگستان، اس لیے آبٕچ ٲس زیادٕ ضروٗرت پٮ۪وان مسافرن۔ پانس تہِ ٲسٕکھ پٮ۪وان ترٛیش دِنۍ، گُرٮ۪ن گُپنن تہِ ٲس آسان ترٛیش دِنۍ۔ یِم ٲسۍ تھاوان ترٛیشہِ ہُنٛد انتظام۔ اور قٲفلہٕ وٲلۍ ٲسۍ یِوان، یِم ٲسۍ کھڑا گژھان، استقبال کران۔ سبحان اللہ، ییٚتی تھٲیِو تشریٖف۔ تِہِنٛدۍ گُرۍ ٲسۍ انلوڈ کران، تِہِنٛدۍ اوٗنٹ، اور بِچھاوان ٲسۍ تَلہٕ کَنۍ بِچھایہِ، بِہِو پتھر، ترٛیش اَنان، ترٛیش دِوان تِہِنٛدٮ۪ن جانورن، کہِ پتہٕ اَنان ژۄچہِ، کیٛاہ اَنان؟ ژۄچہِ اَنان، بٲگراوان ژۄچہِ یِمن، کھیٛاناوان۔ زَن ٲسۍ آسان یِم لٲزِم دار پٔژھۍ، زَن ٲسۍ آسان لٲزِم دار پٔژھۍ، کھیٛاناوان یِتھَے کٲٹھۍ۔ ہُم ٲسۍ دَپان، پروردگارا، أسۍ چھا خواب وٕچھان کِنہٕ یہِ چھِ حقیٖقت؟ تِم ٲسۍ دَپان، جوانو، اَسہِ ؤنۍ تو، تُہۍ کٕم چھِو؟ کیٛاہ؟ تُہۍ کَتِکۍ؟ تُہۍ کٕم؟ یہِ کیٛاہ؟ تہٕ أسۍ حظ چھِ ییٚتکی، أسۍ چھِ ییٚتکی، شالمارٕکۍ۔ أسۍ حظ چھِ ییٚتی۔ بہٕ نہٕ تۄہہِ۔ دوٚپمَس، ییٚتہِ ٲسۍ تِم ڈاکوٗ بسان، تِم کوٚت گٔے؟ کیٛاہ؟ ییٚتہِ ٲسۍ تِم ڈاکوٗ بسان، ٲسۍ نا ڈاکوٗ بسان؟ تِم ٲسۍ نہٕ دِوان تولہِ تَپٲرۍ پَکنَے کٲنٛسہِ، تِم کوٚت گٔے؟ یِم ٲسۍ وَنان کَلہٕ بۄن کُن ٲسۍ، تِم حظ چھِ أسی، تِم حظ چھِ، مُبارک ٲسِن محمد رسول اللہ صلی اللہ علیہ وسلم۔ دوٚپُن، ڈاکوٗ ٲسۍ ڈاکوٗ، تِم چھِ أسی، تِم چھِ۔ گوٚبرو، مگر یہِ آسمان زٔمیٖن فرق چھِ۔ تُہۍ ٲسِو لوٗٹھ کران، تُہۍ ٲسِو چھِنہ جپٹی کران، تُہۍ ٲسِو قتل و غارت کران۔ أسۍ چھِ باسان تُہۍ چھِو ملٲیِک، تُہۍ کٔمۍ بنٲیِو ملٲیِک؟ تُہنٛز زندگی چھِ بدلیمٕژ۔ یہِ کیٛاہ وجوہات چھِ؟ تِم ٲسۍ وَنان، اہن حظ، أسۍ ٲسۍ تی، یہِ تۄہہِ پتہ چھو۔ کیٛاہ؟ لوٗٹھ کرن وٲلۍ، لالچی اور بدتمیز اور بے حیا، یہِ سورُے اوس اَندِ اَندٕ۔ دٔرِنٛدٕ صفت، گویا صرف اوس بُتھُے یوت اِنسانن ہُنٛد۔ کیٛاہ اوس؟ مگر باقٕے ٲسۍ نہٕ اِنسان کینٛہہ۔ اللہ تعالیٰ ہن کوٚر کرم اَسہِ پٮ۪ٹھ، مہربان گوٚو پروردگار اَسہِ پٮ۪ٹھ، تِمو سوٗز اَسہِ کُن محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور اَسہِ پوٚر کلمہٕ، اَسہِ مون اللہ تعالیٰ وحدہ لا شریک۔ آخرتُک یقیٖن آو اَسہِ۔ یہِ زندگی چھَنہٕ یِہوٚے یوت زندگی کینٛہہ، ییٚمہِ زندگی پتہٕ چھِ بیٛاکھ زندگی ابداً ابدا۔ اور اَسہِ چھُ ایٖمان مضبوٗط اَتھ کَتھِ پٮ۪ٹھ کہِ جنت تہِ چھُ، جہنم تہِ چھُ۔ یَتھ پننہِ زندگی چھُ اَسہِ ضروٗر حساب دیُن۔ ووجدوا ما عملوا حاضرا، یہِ کوٚرمُت آسہِ أکِس أکِس پیٖرِس حساب دیُن۔ تِموٕے فرموو، الخلق عیال اللہ، مخلوق چھُ خۄداے سُنٛد عیال، مخلوق چھُ خۄداے سُنٛد۔ فأحب الخلق إلى الله من أحسن إلى عياله، مخلوقاتو منٛز چھُ ساروی کھۄتہٕ محبوٗب، ٹوٹھ سُہ اِنسان پروردگارس یُس تٔمِس عیالس سۭتۍ رُت سلوٗک کرِ۔ یہِ ووٚن نہٕ اِنسانن ووٚنُن نہٕ کینٛہہ، مُسلمان عیال ووٚنُن۔ کیٛاہ؟ تتھ منٛز چھِ یِوان گُرۍ گُپن تہِ۔